حضرت امام احمد بن حنبل تصوین بڑے بڑے رحمت اللہ ہے تھج پایو کہ امام یہ اس ولادت چ سبدیمس ماہ ربیع الاول 64 ہجری مز بغداد اس مز 77 وری اس یوں عمر مبارک کون ایم شو دون ہتن شیتن وستادن نش علم دین پرمت شباش کزا پت کرزو حدیث کی محبت کرزو پت بڑی بڑی سبحان اللہ مگر گوڑ بوزو روایت اگر مت کتابن ہن میں حوال دیم اس لگ میں واریا ٹائم کچھ کوشش کر کتھ ہی گس پگر تار حوالہ میرے پاس موجود ہے ایمس امامس اس زی روایت چھ یا تو 7.5 لاکھ تو نہ تو 10 لاکھ حدیث مبارک زبانی یار سبحان اللہ کوتا ساڑھ سات یا ون حض میان کرجی خدا صاف پٹ کر جو کا وہ کیا اس ات مول راونی ضرورت ماؤس میں شو باسان اگر یہ دکاندار سے جائے سے گسن یا سے تمس حدیث یور پران میں چکا چیز نہیں یا سے تاتے حدیث پران اگر اس کو سے جائے ملاقات کرنا ہے یور حدیث زور پران اگر امس خوش خبر آسے پرسی آسے تات معاملس من ٹور حدیث بنا نا اہن کر انداز یہ تروی وہر ژتجی وہر پنچہ وہر تمس انفیکشن گھان تمس سن بنان محل کس محلس کت کر یوت تمہیں محل کھوسن ٹکن تمس بچس پانس تی مگر ہورک یور یورک ہور ہوگ بال یت سک بال ہوت سانگڑ پانگڑ وایان تو نمان الیکشن زینت کت فکر تران تمس سن بنان محلس کت کر محل دان نت وہ امس 10 لاکھ حدیث یاد آس کر پانے انداز ام سن مقام کیا مگر تم خدا نخواست سوئ پہ کت پران فتن خاطر یا فساد خاطر تم امت کے فائدہ خاطر پران سان پرن سوس بیس فائدہ وات وچ عقید کیا اس امس یمن اس گر نبی صبن موئے پاک یل امام احمد بن حنبل صبس دود اس کر ڈاکٹرس گسان طبیبس گسان ات موئے شریفس آبس من کر غسل پتہ سی موئے شریف سہ غسل شدہ آب چوان دپان مے ڈاکٹرس پیوان گھنچ ضرورت ون سا یمس 10 لاکھ حدیث یاد آسن کفر کر تھی جواب دن شرک کر بدت کر تیل کم تپال دون روٹی آخر زمان مسلمان یل 10 لاکھ حدیث یاد آسن والس امامس یہ اعتقاد آسے کہ موئے شریف کے غسل شدہ آب سج میل میں شفا سے کیا گھس درگاہ گھت پت گال تم نٹ من تریش دام چنس تیل چھ انڈر گراؤنڈ کتن تام تار رل تک مشین تیل گوت گود کرنس مز غلطی تمس اس دچھن گھن گود گوت کھوور سائڈ چون کیبل گئی تھی سائڈ سہ گھس کیبل گھن یپ مگر سہ گئی بت بت دمو کنیکشن مس ترو تو ٹھنا خراب کر یمس 7.5 لاکھ حدیث یاد آ ما کر کپر ما کر شرک ما کر بدت دپ الحمد للہ یہ عقید از اوت اس اعتقاد یہ سان اسلافن اوسمت تمہ وز اعتقاد اور یت اوت نت بوجو یت لباسس من امام احمد بن حنبلس کور شکل والمت یم سات سہ خلق قرآن مسلہ گو اندس دورس من پت سو قمیض مبارک امام شافی منگنومت سو چھلن بالٹی من یا باٹ من سو آب دن دورت کی پت اوسس تمہ قمیض ہند سو چھٹ وون تہ چوان
بطورِ تبرُکوس اکھ امام بیس امام سُنٛد لباس چھلِتھ چیوان اللہ. عزیزو بزرگو دوستو عرض چھم یہ کتھ کرٕنۍ تہنٛدِس خدمتس منٛز چھُم یہِ ونُن ییٚلہِ أمِس جنازٕ پرناو پٕنٛژٕہو لچھو مسلمانو پوٚر جنازٕ ییٚلہِ جنازُک سمندر وُچھ لُکو وُہو ساسو غٲر مُسلِمو چھُ اَمہِ ساتہٕ اسلام قبوٗل کوٚرمُت. تاریخ مےٚ ایک ایسا سُنہری واقع ہے تاریخ میں ایک اہم ترین واقع ہے مگر عزیزو بزرگو دوستو یہ سورے آسنہ باوجود حدیث علم تہِ قرآن تہِ ساری چیز عقید تہِ ایمان تہِ مگر یہ اوس پکان أکِس دوستہِ خۄدایس پتہٕ پتہٕ ہتہ چٲنۍ میٲنۍ چھنہٕ کتھٕے أسۍ نے چھِنہٕ اورٕ کُنہِ کِتابہِ منٛز وٕنہِ درجی گٔمٕتۍ. تُہۍ چھو کتھ میٲنۍ فِکر تران یہِ اوس پکان کس حضرت بشیر حافی رحمت اللہ علیہس تٔمِس اوس یہِ پتہٕ پتہٕ پکان تھا مےٚ کُن توجہ. پتہٕ کوٚر پننیو شاگردو اکہِ دۄہ سوال دوٚپُکھ ہتہٕ حظ سانہِ امام نہ حظ یہِ گٔے کٲشِر پٲٹھۍ گال کہِ ژےٚ ہیوٗ بوٚڑ امام آسہِ أکِس ملنگس پتہٕ پتہٕ پکان أکِس فنافِلس پتہٕ پتہٕ پکان چون مقام کتہِ چھُ چون مرتب کتہِ چھُ چون شان کتہِ چھُ تہِ حظ زانن چون شاگِرد تہٕ ژےٚ پتہٕ پتہٕ پکن وٲلۍ نہ حظ ژٕ چھُکھا أکِس ننہٕ وٲرِس پتہٕ پتہٕ پکان یُس نہٕ چپٕنۍ لاگان یُس نہٕ بوٗٹھ لاگان ییٚمِس نٮ۪صف عُمرِ پٮ۪ٹھ توبہٕ قبوٗل گوٚو ژٕ چھُکھا تٔمسٕے پتہٕ پتہٕ پکان. وٕچھ یورٕ کیاہ دِتُکھ جواب اتھ کرٕ بہٕ کٲشِر پٲٹھۍ وضاحت اگر بہٕ تۄہہِ امی آیہِ ونہٕ تۄہہِ تریو نہٕ فِکرِ. یورٕ کیاہ ووٚن أمۍ کٲشِر پٲٹھۍ ووٚن أمۍ دوٚپُن شاگِردو بہٕ چھَن خۄداے مانان کیاہ مگر یہِ چھُ میٲنِس خۄدایَس زانان. بہٕ چھَن خۄداے چھُم علم قولوا لا الہ الا اللہ بہٕ چھَن خۄداے مانان مگر أمِس چھُس بہٕ پتہٕ پتہٕ پکان ژٕ چھُے أمۍ سُہ زانان. ہے بہٕ چھُس وُنہِ ماننہٕ یوت ژٕ چھُے أمۍ زانان بہٕ چھُسے پتہٕ پتہٕ پکان مےٚ تہِ کر زان. پتہٕ کوٚر اکہِ دۄہ سوال کٔمۍ تامتھ امامِ احمد بن حنبل رحمت اللہ علیہ سٕنٛدِس خدمتس اندر مل اخلاص اخلاصس دِتُکھ جواب. یورٕ کوٚر سوال کرن وٲلۍ سوال دوٚپُن مےٚ گوٚژھ ونُن مت توکل توکل کتھ چھِ ونان اتھ دِتُکھ جواب. یورٕ کوٚر سوال شاگِردن مل رضا ہے مےٚ ون رضا کیاہ چیٖز گوٚو یِمو دیُت اورٕ اتھ تہِ جواب. پتہٕ کوٚرُکھ لاسٹُک سوال مےٚ گوٚژھ ونُن مل محبت محبت کتھ چھِ ونان اخلاصس تہِ دِتُن جواب توکلس تہِ دِتُن جواب رضاہس تہِ دِتُن جواب مگر یورٕ ووٚن سوال کرن وٲلۍ مےٚ گوٚژھ ونُن محبت کتھ چھِ ونان یورٕ دیُت یوٗت پایہِ بٔڑ امامن جواب دوٚپُن یوٚتامتھ میون مرشد زِندٕ توٚتام دِمے نہٕ جواب. یہِ حظ چھُ آسان أکِس شاگِردس أکِس وۄستادس أکِس مُریٖدس تہٕ أکِس رہبرِ کٲملس پانہٕ ؤنۍ راز بہٕ حظ وَنہٕ ہا ژےٚ محبت کیاہ مگر بہٕ نہ دِمے نہٕ توٚتامتھ جواب یوٚتام میون مرشد زِندٕ چھُ. یوٗت ٲسۍ یِم عقیٖدت تہٕ محبت کران أمِس پننِس رہبرِ کٲملس سۭتۍ یِم نہ ٲسۍ نہٕ زندگی ہُنٛد اکھ شاٹ أمِس أمِس بغٲر گُزاران أمِس ٲسۍ پتہٕ پتہٕ پکان. ییٚلہِ امامِ احمد بن حنبل رحمت اللہ علیہ آسہِ پتہٕ پتہٕ پکان حضرت بشیر حافی رحمت اللہ علیہس یِتُے یوت نہٕ کینٛہہ بلکہِ چھُ کِتابن منٛز آمُت امہِ علاوٕ ٲسۍ یِم حضرت زنونہِ مصری رحمت اللہ علیہس تہِ پتہٕ پتہٕ پکان حضرت داوود تایی رحمت اللہ علیہس پتہٕ پتہٕ پکان حضرت شری سکتی رحمت اللہ علیہس پتہٕ پتہٕ پکان حضرت معروفی کرکی رحمت اللہ علیہس پتہٕ پتہٕ پکان اور بیٚیہِ ٲسۍ پننِس مرشدِ کامل حضرت بشیر حافی رحمت اللہ علیہس پتہٕ پتہٕ پکان.